گوٚو کۭتیٛاہ شفیق تہٕ رفیق ٲسۍ اُمتس سۭتۍ نبی رحمت صلی اللہ علیہ وسلم، کہِ بچہِ، لۄکٕٹۍ بچہِ تہِ گٔے نہٕ مٔشِتھ رسول اللہ صلی اللہ علیہ وسلمس۔ یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت کران، لیکن ماے تہٕ محبت کرنس سۭتۍ ٲسۍ یِمن بچپنس اندرٕے رٕتۍ آداب ہیٚچھناوان، رٕژ تربیت کران۔ گوٚو، اَسہِ چھُ سبق میلان کہِ أسۍ تہِ گٔژھۍ پننٮ۪ن بچن بچپنس اندرٕے رٕتۍ آداب ہیٚچھناوٕنۍ۔ أسۍ گٔژھۍ نہٕ یہِ سمجھٕنۍ کہِ یِم چھِ وُنہِ لۄکٹی، وَلہٕ تام چھُ یِمن آزٲدی تہٕ پرواے چھُنہٕ کینٛہہ، بلکہِ اَسہِ گژھِ ہمیشہِ خیال آسُن، نہ، بچپنس اندر یہِ کینٛژھا بچہِ سٕنٛدِ زیٚوِ پٮ۪ٹھ چھُ کھسان، سُہ چھُ أمِس بالکل برابر زندگی اندر موجود روزان۔ بچپنس اندر یۄس تربیت بچس یی کرنہٕ، سۄ روزِ أمِس ہمیشہِ موجود بفضل اللہ۔ گوٚو، امہِ چیٖزُک گژھِ اَسہِ خیال آسُن۔ گوٚو، گۄڈٕنیُک چیٖز توٚر اَسہِ فِکرِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛزِ پاک زندگی تل، زِ تِم ٲسۍ بچن بچپنس اندرٕے رۄب سُنٛد تعارُف دِوان، پنُن تعارُف تہِ بخشان اور دین اسلامُک تعارُف دِوان، رٕژ تربیت کران، رٕتۍ آداب ہیٚچھناوان۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ یِمن زن بعض اوقات دٮ۪مٲغی توازُن اوس نہٕ برابر کینٛہہ۔ یِمن زن بعض اوقات یِم زن مجنوٗن ٲسۍ، یِم زن دیوان ٲسۍ، تِمن سۭتۍ تہِ اوس سٮ۪ٹھاہ زیادٕ ہمدردی ہُنٛد کردار، ماے تہٕ محبتُک کردار کران پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ پٲٹھۍ نہٕ أسۍ وٕچھون کانٛہہ کمزور خیالُک انسان، اوٗرۍ بِچور ژھیوٚنمُت، دٮ۪مٲغی توازُن نہٕ سیوٚدُے، تہٕ بس تُلہوس رٮ۪ژھ، رۄب بچٲیِن، بس تُلہوس ناجٲیز فٲیدٕ، بناوہوس أزکِس اصطلاحس اندر کلپہٕ، ویڈیو تہٕ بیٚیہِ ریٖلہٕ۔ نہ، نہ، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ شفقتُک کردار ہاوان نبی رحمت صلی اللہ علیہ وسلم۔ یِمن سۭتۍ چھُنہٕ مذاق کرُن کینٛہہ۔ مسلمانو، یہِ چھُ سُے انسان زانان ییٚمِس یہِ دٮ۪ماغس چھِ کانٛہہ پرابلم گژھان، یہِ چھُ سُے انسان زانان۔ حالانکہ تٔمِس انسانس فرموو، أمِس نِش ہسا چھُ رفع القلمس منٛز چھُ یہِ شٲمِل، یعنی تِمن انسانن منٛز چھُ یہِ دٲخل ییٚمِس قلم آو تھوٚد تُلنہٕ، نہ چھُ یِمن بُرٲیی یِوان لیکھنہٕ، نہ گۄنہٕے یِوان لیکھنہٕ، نہ ثوابٕے یِوان لیکھنہٕ۔ مسلمانو، أمۍ سٕنٛدِ خٲطرٕ چھُ جنت تھوٚومُت رۄبِ کاینات۔ مگر اَسہِ کیٛاہ گوٚو؟ اَسہِ گوٚو دُنیا تیوٗتاہ زیادٕ سوار، أسۍ چھِ یِمنٕے واریاہ زیادٕ مذاق کران۔ اور نبی رحمت صلی اللہ علیہ وسلم ٲسۍ اَسہِ کم تہٕ زیادس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ ہمت تہٕ حوصلہٕ افزٲیی کران۔ ییٚمہِ ساتہٕ اَسہِ کمزوری آسہِ ہا، کمٕے آسہِ ہا رِزق، یا کارٕبار آسہِ ہا نہٕ، کُنہِ جایہِ آسہِ ہا نہٕ اکھ انسان ایڈجسٹ گوٚمُت کینٛہہ، یہِ آسہِ ہا نہٕ خوردٕ نوش ہٮ۪کان پانہٕ برابر کمٲیِتھ کینٛہہ، أمِس آسہِ ہا اہل و عیالس اندر پرابلم، کھیاوناونس تہٕ چاوناونس اندر آسہِ ہس پرابلم، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ ہمت دِوان، حوصلہٕ افزٲیی کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت بچٲیِن، سٲنۍ پٲٹھۍ نہٕ کینٛہہ۔ اکھ کرِ ترقی تہٕ أسۍ دپو، أمۍ کتہِ أنۍ یِم پونٛسہٕ؟ کٲنٛسہِ بنوو زٕ پور تہٕ ترٛےٚ پور مکان، اوٚنُن حرام کُنہِ جایہِ، کوٚرُن ظُلم تہٕ زیادتی کٲنٛسہِ، یا کانٛہہ گوٚو ترقی کران کارٕبارس اندر، کٲنٛسہِ سنبھول تجارت کارٕبار، کانٛہہ صنعت یا کانٛہہ مال و دولت یا کانٛہہ دُکان سنبھولُن تہٕ بس أسۍ دپو پٔتۍ کِنۍ، ہے، أمۍ کتہِ أنۍ یِم پونٛسہٕ؟ یِم چھِس حرامٕے، خبر کٔمِس کوٚرُن ظُلم زیادتی۔ نہ، بلکہِ یِمن انسانن گژھِ دُعا کرُن، رۄبا، یِتھ پٲٹھۍ ژےٚ أمِس ترقی بخشِتھ حلالس پٮ۪ٹھ حُسنِ ظن گژھِ مسلمان تھاوُن، تِتھے پٲٹھۍ بخش مےٚ تہِ حلالس پٮ۪ٹھٕے ترقی اور زانٛہہ تہِ مہٕ پاوُم پرٕ۔ گوٚو، مسلمانس گژھِ آسُن حُسنِ ظن۔ اور یِتھٮ۪ن انسان یِم زن سوسایٹی اندر، یِم زن سماجس اندر آسن کمزور، یِم نہٕ آسن پانہٕ زیٖنِتھ کٔرِتھ ہٮ۪کان، یِم نہٕ پانہٕ موٚزوٗرۍ مشقت آسن کٔرِتھ ہٮ۪کان، یِم نہٕ پانہٕ تجارت تہٕ کارٕبار آسن کٔرِتھ ہٮ۪کان، تِمن گژھِ سٮ۪ٹھاہ زیادٕ کوٗشش کرٕنۍ، تِمن گژھِ واریاہ زیادٕ ہمت دِنۍ۔ یِہوٚے چھُ کردار ہومُت کایناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسولن منٛز رسول پاک سٕے دِژ کیٛاہ خۄداین شان۔ رسولن منٛز رسول پاک سٕے دِژ کیٛاہ خۄداین شان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ ییٚمِس یاسیٖن طٰہٰ ذاتِ پاکن تھوو لقب پانے۔ ییٚمِس یاسیٖن طٰہٰ ذاتِ پاکن تھوو لقب پانے، ییٚمِس پانے مزمل تہٕ مدثر بیٚیہِ ونان قرآن۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ تسُنٛد فرمان یُس کرِ پرورش کورٮ۪ن، تٔمِس جنت۔ تسُنٛد فرمان یُس کرِ پرورش کورٮ۪ن، تٔمِس جنت۔ دفن کورٮ۪ن کران لۄکچارس منٛز، ٲسۍ نہ تِم انسان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ تٔمی پھٕٹرٲوِ خانہ کعبسٕے منٛز کۭتیاہ بُت پانے۔ تٔمی پھٕٹرٲوِ خانہ کعبسٕے منٛز کۭتیاہ بُت پانے۔ تٔمی ییٚتہِ پان لا الہ الا اللہ کوٚر اعلان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ رسولن منٛز رسول پاک سٕے دِژ کیٛاہ خۄداین شان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ صلی اللہ علیہ وسلم۔ سٲری تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری کائنات کِس وحدہ لا شریک، مدبر اعلیٰ، منتظم اعلیٰ، ذات ذوالجلال حضرت اللہ جل و علا ہس حد تہٕ سزاوار۔ یِہوٚے سون معبود برحق، اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید الاولین والآخرین، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، رحمۃ للعالمین، سید ولد آدم، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ اللہ رب العزت کٔرِن تمام انسانیتس حفاظت۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ لب کُشٲیی آز، یُس زن أسۍ پٔتمِس جمعہس اندر تہِ تھوڑا بیان کریاو کہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز پاک سیرت طیبہ، سیرت مبارکہ، یُس زن تمام تِمن انسانن ہٕنٛدِ خٲطرٕ چھِ مشعلِ راہ، کامیٲبی تہٕ کامرٲنی ہُنٛد ضامن، یِم زن پزِ دِلہٕ سان، رٕژِ نیتہٕ سان زندگی اندر اپناین پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ سُہ ماڈل، سُہ نموٗن، سُہ اسوہ کاملہ، یُس زن اَسہِ قرآن حکیمن بیان کوٚر، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، کہِ بتحقیق تُہنٛدِ خٲطرٕ چھُ رسول اللہ صلی اللہ علیہ وسلمس منٛز بہترین نموٗن۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز پاک زندگی چھِ سانہِ خٲطرٕ بہترین آئیڈیل تہٕ نموٗن قرار دِژمٕژ رۄبِ کائناتن۔ رۄب فرمان سۭتی، لمن کان یرجو اللہ والیوم الآخر، تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِم زن رۄبِ کائنات سٕنٛدِ ملاقاتٕکۍ چھِ با اُمید، یِمن اُمید چھِ، یِمن رۄبس پٮ۪ٹھ بیٚیہِ ایمان چھُ، اور یِم زن ٲخرت کِس دۄہس پٮ۪ٹھ چھِ تھاوان ایمان، یِمن زن پس تہٕ یقین چھُ کہِ دُنیا چھُ کمزور، دُنیا چھُ ترٛاوُن، اور رختِ سفر چھُ گنٛڈُن، ٲخرت چھِ پائیدار تہٕ کامیاب زندگی خٲطرٕ۔ رۄب فرماوان، وذکر اللہ کثیرا، بیٚیہِ یِم زن اللہ رب العزتس چھِ یاد کران، واریاہ زیادٕ رۄبِ کائناتس یاد تھاوان، چاہے خوشی چھُکھا رۄب کران عطا، یا چاہے کُنہِ ساتہٕ چھُکھا مشکلات، مصٲیبن اندر مبتلا گژھان انسان، مگر پرٛٮ۪تھ ساتہٕ چھِ یِم رۄبِ کائنات سٕنٛدِ کبریٲیی، تسُنٛد تذکر، تسُنٛد ذکر وِردِ زبان آسان تھاوان۔ گوٚو مسلمانو، اَسہِ چھِ فکرِ تران، رسول اللہ صلی اللہ علیہ وسلم چھِ تمام دُنیا خٲطرٕ، تمام کائنات خٲطرٕ بحیثیتِ نموٗن تہٕ ماڈل، آئیڈیل رۄبِ کائناتن پیش کٔرمٕتۍ۔ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ تمام اقوال، افعال یا احوال، چاہے مسلمانس عبادات چھا کرٕنۍ، مسلمانس معاشرت چھا، سیاست چھا، اخلاقیات چھا، معاملات چھا، رۄبن چھُ مکمل، مفصل تہٕ مدلل رہبر کامل، رہبر عالم سوٗزمُت بنٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبس اندر چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اسوہ حسنہ، ہدایت کامل، واجب الاتباع۔ اللہ رب العزتن کٔرِ وِزِ وِزِ انسانیت خٲطرٕ، انسانیت کہِ رشد و ہدایت خٲطرٕ پنٕنۍ انبیاء تہٕ رسول علیہم الصلوۃ والسلام مبعوث، اور آخری رسول تہٕ آخری نبی بنٲیِتھ سوٗزِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن حکیم چھُ بار بار بیان کران، رب چھُ فرمان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما۔ ییٚلہِ أسۍ دُنیاہَس کُن نظر چھِ ترٛاوان، کمال والٮ۪ن ہٕنٛدۍ کمالات چھِ وٕچھان دُنیاہَس اندر، واریاہ انتہا، واریاہ بٔڑۍ بٔڑۍ کمالات چھِ دُنیاہَس اندر دُنیہکیو لوٗکو پیش کٔرمٕتۍ۔ ییٚتٮ۪ن تِہنٛز انتہا چھِ گژھان، سٲنِس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز چھِ ابتدا گژھان۔ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ کمالات چھِ منفرد، بیٚیہِ چھِ تِمن ضامن، تِمن چھِ سرٹیفکیٹ بخشمٕژ رب کائناتن۔ أسۍ چھِ دُنیاہَس اندر وٕچھان حاتم طائی، واریاہ زیادٕ سخی دُنیہُک انسان اوس۔ نوشیروان بوٗزمُت آسِوٕ تۄہہِ، عادل انسان اوس، عدل و انصاف کرن وول۔ افلاطونن تہِ کمو ناو دُنیاہَس اندر، ارسطو آسہِ تۄہہِ بوٗزمُت، بڑیو بڑیو یِمو انسانو کمو دُنیاہَس اندر ناو۔ بجہِ بجہِ کامہِ دِژ یِمو دُنیاہَس اندر انجام، مگر اللہ رب العزتن یُس زن مقام تہٕ مرتبہٕ تہٕ رتبہٕ بخش سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہس، سُہ مقام تہٕ مرتبہٕ، سۄ عظمت آیہِ نہٕ دُنیاہَس اندر کٲنٛسہِ عطا کرنہٕ۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ تعریف کٔرۍ پننیو تہِ تہٕ وۄپرو تہِ۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم سٕنٛز زندگی ٲس کامل زندگی، بالکل سادٕ تہٕ سمپل زندگی دُنیاہَس اندر۔ اور تِہنٛدٮ۪ن یارن، یعنی صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز تہِ زندگی ٲس سٮ۪ٹھاہ سادٕ زندگی۔ تِم ٲسۍ نہٕ دُنیا پرست کینٛہہ، دُنیا اوس نہٕ غٲلب سپدیومُت تِمن کینٛہہ، بلکہ اللہ رب العزت سٕنٛدِس دیٖنس ٲسۍ پرٛٮ۪تھ زندگی ہٕنٛدِس قدمے قدمس پٮ۪ٹھ ترجیح دِوان، فوقیت دِوان۔ اور نبی رحمت صلی اللہ علیہ وسلم ہو کٔر تمام انسانیتس مکمل رہبری تہٕ رہنمٲیی، اِوٕن کہِ تِمن بچن، لۄکٹٮ۪ن بچن تہِ ٲسۍ لۄکچارس منٛزٕے تربیت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٮ۪ٹھاہ زیادٕ شفقت، ماے تہٕ محبت ٲسۍ کران لۄکٹٮ۪ن گوٚبرٮ۪ن لۄکچارس اندرٕے رسول اللہ صلی اللہ علیہ وسلم۔ ماے تہٕ محبت یوت نہٕ کینٛہہ، بلکہ مسلمانو، لۄکچارس اندرٕے ٲسۍ، بچپنس اندرٕے ٲسۍ شُرٮ۪ن توحیدُک درس دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدۍ عقٲیِد ٲسۍ درست کران، تِہنٛدۍ اعمال ٲسۍ درست کران، اور تِمن ٲسۍ رٕتۍ آداب ہیٚچھناوان بچپنس اندرٕے۔ تِکیازِ مسلمانو، ییٚلہِ أکِس بچس بچپنس اندرٕے رۄب سُنٛد کُنیر، رۄب سُنٛد توحید، یکتٲہی ہُنٛد درس یی دِنہٕ، رۄب سُنٛد تعارف یی بچپنس اندرٕے دِنہٕ، أمِس کرِ ضروٗر رۄبِ کائنات دیٖن و دُنیا آباد، کامیاب تہٕ کامران۔ گوٚو نبی رحمت صلی اللہ علیہ وسلمس اوس بھرپوٗر خیال کہِ یِمن بچن گٔژھ تربیت میلٕنۍ بچپنس اندرٕے۔ بچپنس اندرٕے ٲسۍ یہِ سٮ۪ٹھاہ کوٗشِش کران یِمن پننِس پالن ہار، پننِس خالق تہٕ مالک، پننِس رۄبِ کائنات سُنٛد تعارف دیُن۔ بچپنس اندرٕے ٲسۍ آداب ہیٚچھناوان بچن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، اسہِ چھُ فکرِ تران زِ أزکِس مٲلِس ماجہِ تہِ چھُ یہِ ضروٗری خیال تھاوُن۔ ییٚلہِ اسہِ دعویٰ چھُ زِ سون رہبر کامل، معلم کائنات چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ گژھِ نہٕ یہِ سون دعویٰ زیتانی یوت روزُن محدوٗد کینٛہہ، بلکہِ عملی طور گژھِ أسۍ سۄ تعلیٖمِ مُبارکہ ہیٚچھناوٕنۍ بچپنس اندرٕے پننٮ۪ن بچن، یۄس تعلیٖمِ مُبارکہ ہٮ۪تھ آیہِ نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ أسۍ پران چھِ سنن ترمذی، کتاب صفت القیامہ، حدیث نمبر چھُ 2516۔ راوی چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، اور یِہوٚے عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کران بیان زِ بہٕ اوسُس لۄکُٹ بچپنس اندرٕے، ییٚلہِ زن مےٚ نبی رحمت صلی اللہ علیہ وسلم ہن توحیدُک درس دیُت، رۄبِ کائنات سٕنٛدِ کُنرُک درس دیُت بچپنس اندرٕے۔ سوارِ پٮ۪ٹھ چھُ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن عباس رضی اللہ عنہما تہِ چھِ سوارِ پٔتۍ کِنۍ سوار۔ یِمن ہیٚچھناوان، مختصرس اندر ونہٕ بہٕ، یِمن ہیٚچھناوان کہِ یا غلام یا اے گوٚبرٕ، اے لڑکہٕ، اگر سٲری انسان گژھن جمع، پتہٕ یژھِ نے ژےٚ کانٛہہ خٲر واتناوُن، ہرگز تہِ ہیٚکہِ نَے نہٕ ژےٚ یِم کینٛہہ خٲر واتنٲیِتھ، الا کہِ یُس زن یژھِ چانہِ خٲطرٕ خٲر حضرت اللہ جل وعلا۔ اور امہِ پتہٕ فرماوان چھِس کہِ اگر سٲری انسان گژھن جمع، یِم یژھِ نے ژےٚ شر واتناوُن، نۄقصان واتناوُن، ہرگز تہِ ہیٚکہِ نَے نہٕ ژےٚ یِم نۄقصان واتنٲیِتھ، صرف واتی تیُتُے نۄقصان یوٗتاہ رۄبِ کائناتن یوٚژھمُت آسہِ۔ گوٚو، بچپنس اندرٕے چھِ سُہ پننِس پالن ہار رۄبِ کائنات سُنٛد تعارف دِوان۔ گوٚو، کۭتیاہ شفیق تہٕ رفیق ٲسۍ اُمتس سۭتۍ نبی رحمت صلی اللہ علیہ وسلم، کہِ بچہِ، لۄکٕٹۍ بچہِ تہِ گٔے نہٕ مٔشِتھ رسول اللہ صلی اللہ علیہ وسلمس۔ یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت کران، لیکن ماے تہٕ محبت کرنس سۭتۍ ٲسۍ یِمن بچپنس اندرٕے رٕتۍ آداب ہیٚچھناوان، رٕژ تربیت کران۔ گوٚو، اَسہِ چھُ سبق میلان کہِ أسۍ تہِ گٔژھۍ پننٮ۪ن بچن بچپنس اندرٕے رٕتۍ آداب ہیٚچھناوٕنۍ۔ أسۍ گٔژھۍ نہٕ یہِ سمجھٕنۍ کہِ یِم چھِ وُنہِ لۄکٹی، وَلہٕ تام چھُ یِمن آزٲدی تہٕ پرواے چھُنہٕ کینٛہہ، بلکہِ اَسہِ گژھِ ہمیشہِ خیال آسُن، نہ، بچپنس اندر یہِ کینٛژھا بچہِ سٕنٛدِ زیٚوِ پٮ۪ٹھ چھُ کھسان، سُہ چھُ أمِس بالکل برابر زندگی اندر موجود روزان۔ بچپنس اندر یۄس تربیت بچس یی کرنہٕ، سۄ روزِ أمِس ہمیشہِ موجود بفضل اللہ۔ گوٚو، امہِ چیٖزُک گژھِ اَسہِ خیال آسُن۔ گوٚو، گۄڈٕنیُک چیٖز توٚر اَسہِ فِکرِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛزِ پاک زندگی تل زِ تِم ٲسۍ بچن بچپنس اندرٕے رۄب سُنٛد تعارف دِوان، پنُن تعارف تہِ بخشان اور دین اسلامُک تعارف دِوان، رٕژ تربیت کران، رٕتۍ آداب ہیٚچھناوان۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ مسلمانو، دوٚیِم چیٖز، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ بڑٕ رٕتِس اندازس اندر نوجوانن تہِ سمجھاوان، تِمن نوجوانن یِم زن بڑٮ۪ن گۄنہن اندر تہِ آسن مبتلا تہٕ گرفتار۔ تِمن تہِ اوس شفقت، ماے تہٕ محبتُک اظہار کران نبی آخر الزمان صلی اللہ علیہ وسلم۔ اور اکھ ٲسۍ نوجوانن فرماوان کہِ یِم گۄناہ ترٲیِو، اتھ گۄناہس چھو یہِ وعید، اتھ چھُ یہِ سزا رۄب سٕنٛدِ دربار۔ لیکن سۭتۍ سۭتۍ ٲسۍ سٮ۪ٹھاہ زیادٕ دعا دِوان نوجوانن تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ زن أسۍ پران چھِ مسند احمدس اندر، ییٚلہِ سُہ اکھ نوجوان آیاو نبی رحمت صلی اللہ علیہ وسلم سٕنٛزِ پاک تہٕ مبارک مجلس اندر کہِ مےٚ دِیِو نعوذ باللہ بدکٲری ہُنٛد اجازت۔ لیکن یہِ اوٚنُکھ پانس نزدیٖک، یہِ نوجوان، أمِس فرمووُکھ واریاہ چیٖز۔ فرمووُس، اگر چانہِ ماجہِ، بیٚنہِ، پۄپھِ وغیرہ یِمن سۭتۍ منٛگہِ کانٛہہ یہِ بدکٲری کرُن، ژےٚ گژھیا برداشت؟ بہرحال سمجھٲیِکھ۔ یِمو دوٚپ، اَسہِ گژھِ نہٕ برداشت کینٛہہ۔ فرمووُکھ، یِمن سۭتۍ ژٕ یہِ بدکٲری چھُکھ یژھان کرُن، ییٚمیُک اجازت چھُکھ ژٕ یژھان ہیوٚن، تِم تہِ چھِ کٲنٛسہِ ہٕنٛز ماجہِ، بیٚنہِ، پۄپھٕ، ماسہٕ۔ اور أمِس گوٚو احساس، أمِس نوجوانس، کیازِ یِمن اوس درس و تدریس، یِمن اوس واز پران پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ دیُتہس دعا، فرمووُس، اللہم اغفر ذنبہ وطہر قلبہ وحصن فرجہ۔ رۄبا، اے سانہِ اللہ، ییٚمِس نوجوان سٕنٛدۍ گۄناہ کر معاف، أمۍ سُنٛد دِل کر پاک و صاف، أمۍ سٕنٛدِ شرمہِ، أمۍ سٕنٛدِ شرم گاہس کر حفاظت عطا۔ گوٚو، ییٖژاہ زیادٕ شفقت ٲس نبی رحمت صلی اللہ علیہ وسلم ہس تِمن انسانن ہٕنٛز تہِ، یِم زن بُرٲیین اندر اور بڑٮ۪ن گۄناہن اندر ٲسۍ آسان مبتلا۔ أزکِس مسلمانس تہِ گژھِ یِمن ہٕنٛز تہِ شفقت آسٕنۍ اور یِمن تہِ گژھِ اہنٛدِ ہدایتہٕ خٲطرٕ دعا کرٕنۍ، یِتھ پٲٹھۍ اہنٛدِ ہدایتہٕ خٲطرٕ دعا اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو دوٚیِم چیٖز مسلمانو۔ ترٛیٚیِم چیٖز، نبی اکرم صلی اللہ علیہ وسلم ہاو چھُنہٕ زٕہٕے تہِ پننِس کٲنٛسہِ خٲدمس پٮ۪ٹھ، پننہِ کٲنٛسہِ غلامس پٮ۪ٹھ یا کٲنٛسہِ تہِ خاتوٗنہِ پٮ۪ٹھ اتھٕ تُلمُت، یعنی مار پیٖٹ چھُکھ نہٕ زٕہٕے تہِ یِمن پٮ۪ٹھ کوٚرمُت۔ ییٚلہِ أسۍ پران چھِ صحیح مسلم، راوی چھِ سٲنۍ موج اما عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ حدیث مبارکہ چھُ 2328۔ فرماوان امتٕچ موج رضی اللہ تعالیٰ عنہا فرمان، ما ضرب رسول الله صلى الله عليه وسلم شيئا قط بيده ولا امرأة ولا خادما۔ کہِ رسول اللہ صلی اللہ علیہ وسلم ہاو چھُنہٕ زٕہٕے تہِ پنُن دستِ مبارک تُلمُت، یعنی مار پیٖٹ کوٚرمُت کٲنٛسہِ خاتوٗنۍ، نہ کٲنٛسہِ خادمس، کٲنٛسے تہِ غلامس نہٕ۔ مگر فرمان، الا ان یجاہد فی سبیل اللہ، مگر تُلمُت چھُکھ تمہِ ساتہٕ ییٚمہِ ساتہٕ زن نبی رحمت صلی اللہ علیہ وسلم ٲسۍ جہادس اندر آسان فی سبیل اللہ، یعنی دشمنس وغیرہ سۭتۍ۔ اور امہِ پتہٕ کران بیان، وما نيل منه شيء قط فينتقم من صاحبه۔ فرمان رسول اللہ صلی اللہ علیہ وسلم ہس یِمو تہِ تکلیف واتنٲے، مشکلات واتنٲے زندگی اندر، ایذا دِتۍ زندگی اندر، تِمن چھُنہٕ زٕہٕے تہِ واپس ایذا واتنومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن چھُنہٕ زٕہٕے تہِ بدلہٕ ہیوٚتمُت نبی کائنات صلی اللہ علیہ وسلم۔ مسلمانو، ییٖژاہ عظیٖم شخصیت، یوٗتاہ پیغمبر برحق صلی اللہ علیہ وسلم شفیق تہٕ رفیق، اگر کٲنٛسہِ جسمٲنی طور نۄقصان واتنو، اگر کٲنٛسہِ گھریلوٗ طور واریاہ زیادٕ پرابلم تہٕ نۄقصان کوٚر، لیکن تیٚلہِ تہِ تُلُکھ نہٕ تِمن پٮ۪ٹھ اَتھٕ، تِمن ہیوٚتُکھ نہٕ بدلہٕ، بلکہِ بدلہٕ ٲسۍ ہٮ۪وان تَمے ساتہٕ یوت، ییٚمہِ ساتہٕ اوس رۄبِ کائنات سُنٛد معاملہٕ آسان۔ گوٚو مسلمانو، أزکٮ۪ن اَسہِ مسلمانن تہِ پزِ یہِ سیرت طیبہ دِل و دٮ۪ماغس اندر تھاوٕنۍ، عملہِ اندر انٕنۍ۔ اور امہِ پتہٕ کرن بیان، الا ان ينتهك شيئا من محارم الله فينتقم لله عز وجل۔ تمے یوت ساتہٕ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم بدلہٕ ہٮ۪وان، ییٚمہِ ساتہٕ زن اللہ رب العزت سٕنٛدۍ حرمت، رۄبِ کائنات سٕنٛز حرمت ٲس پامال یِوان کرنہٕ۔ یعنی بدلہٕ ٲسۍ ہٮ۪وان تمے ساتہٕ یوت، صرف تہٕ صرف اوس سُہ بدلہٕ آسان رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ پننہِ ذاتِ مقدس خٲطرٕ ٲسۍ نہٕ بدلہٕ ہٮ۪وان کٲنٛسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، اگر أسۍ تہِ چھِ یژھان کامیاب تہٕ کامران گژھُن، اَسہِ چھُنہٕ کٕہٕنۍ تہِ چارٕ، أسۍ پکو اتھ معاملس اندر تہِ پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ اپناو یہِ تعلیٖم مقدس زندگی اندر۔ رۄب کرِ اَسہِ تہِ دیٖن و دُنیا آباد۔ یِم گٔے ترٛےٚ چیٖز۔ یہِ اوس ترٛیٚیِم چیٖز۔ ژوٗرِم چیٖز، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ بیمارن تیماردٲری کرنہٕ خٲطرٕ گژھان، خبر گیری کرنہٕ خٲطرٕ گژھان۔ بیمارن ٲسۍ خبر ہٮ۪وان۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الجنائز، حدیث نمبر چھُ 1346، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ اِوٕن کہِ مسلمانو، غٲر مسلمن تانۍ ٲسۍ خبر انان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوکرن تہٕ خٲدمن تانۍ، غلامن تانۍ ٲسۍ خبر انان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خیال اوس آسان نبی رحمت صلی اللہ علیہ وسلم ہس۔ مسلمانو، تۄہہِ آسہِ ساروٕے بوٗزمُت، اکھ یہوٗدۍ بچہٕ، اکھ یہوٗدۍ لڑکہٕ اوس خدمتس اندر آسان نبی رحمت صلی اللہ علیہ وسلم۔ اکہِ دۄہ گٔے یِم بٮ۪مار۔ اور وٕچھِکھ کہِ یِم آیہِ نہٕ خدمتس اندر کینٛہہ۔ معلوم کوٚرُکھ اور بیان آو کرنہٕ، تِم حظ چھِ بیمار یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گٔے نبی رحمت صلی اللہ علیہ وسلم خبر ہینہِ پننٮ۪ن صاحبن سۭتۍ، پننٮ۪ن یارن سۭتۍ، صحابہ کرام رضوان اللہ علیہم اجمعینن سۭتۍ۔ مسلمانو، وٲتۍ شاندس نِش، دعا کوٚرہس امہِ ساتہٕ، یِمن اوس مول تہِ أتنٕے۔ اور امہِ پتہٕ فرموہس، ایمان ان، اسلام ان، مسلمان بن، کلمہٕ پر۔ مسلمانو، أمۍ ترٲو پننِس والدِ محترمس کُن نظر۔ تِمو دیُتُس جواب، یہِ کینٛژھا ابو القاسم صلی اللہ علیہ وسلم فرماوان چھِ۔ یہِ ٲس کُنیت نبی رحمت صلی اللہ علیہ وسلم۔ تہِ کر قبول، تہِ مان۔ مسلمانو، یہِ بچہِ چھُ پران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، یا مختلف الفاظ چھِ۔ گوٚو، یہِ چھُ گوٲہی دِوان کہِ اللہ رب العزتس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق، اور محمد صلی اللہ علیہ وسلم چھِ اللہ رب العزت سٕنٛدۍ بندٕ اور بیٚیہِ تسٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ یہِ چھِ گوٲہی دِوان تہٕ امہِ پتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم نیرُن ہٮ۪وان، نیران چھِ تہٕ پٔتۍ کِنۍ چھِ یِوان کرٛٮ۪کھ، انا للہ و انا الیہ راجعون۔ یِم چھِ انتقال کران۔ اور نبی رحمت صلی اللہ علیہ وسلم سٮ۪ٹھاہ زیادٕ شُکر کران، حمد و ثنا کران رب کائناتس۔ فرمان چھِس، اے اللہ، شُکر تہٕ ثنا تۄہہِ کُن کہِ تۄہہِ بچووُ آز بیٛاکھ اکھ نفس از نارِ جہنم۔ گوٚو مسلمانو، أزکٮ۪ن اسہِ مسلمانن تہِ گژھِ یہِ تڑپ آسٕنۍ۔ اگر أسۍ سمجھ چھُ کانٛہہ چیٖز بڑٕ بہتریٖن اندازس اندر آمُت، مثال، اگر أسۍ توحیٖدٕچ دعوت چھِ سمجھ آمٕژ، اسہِ پزِ بیٚیِس تانۍ واتناوٕنۍ۔ اگر أسۍ نبی رحمت صلی اللہ علیہ وسلم سُنٛد مقام تہٕ مرتبہٕ چھُ سمجھ آمُت، اسہِ پزِ بیٚیِس تانۍ واتناوُن بڑٕ احسن اندازس اندر۔ اور اسہِ پزِ بیٚیہِ سٕنٛدِ ہدایتہِ خٲطرٕ تہِ متمنی بنُن، واریاہ زیادٕ کوٗشش کرٕنۍ، تِکیازِ یِہوٚے کردار ہوو کائناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گٔے سیرت باوٕنۍ، یِہوٚے چھِ سیرت طیبہ اسہِ ہیٚچھناوان۔ کہِ مسلمانس اگر پانس چھُ ہدایت کوٚرمُت رب کائناتن، أمِس چھُ رُت دیٖن، صحیح صاف شفاف دیٖن سمجھ آمُت، یہِ گژھِ بیٚیِس تانۍ تہِ واتناونٕچ کوٗشش کرُن بڑٕ رٕتۍ پٲٹھۍ۔ یہِ اوس ژوٗرِم چیٖز کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ بیمارن خبرِ گژھان، اِوٕن کہِ غٲر مسلم بیمارن تہِ ٲسۍ خبرِ گژھان نبی رحمت صلی اللہ علیہ وسلم۔ مسلمانو، پوٗنٛژِم چیٖز، شےٚ نصیحت کرٮ۪کھ پننٮ۪ن اُمتین، یِمن زن خٲدِم آسن، یِمن زن غلام آسن، یا از ونو کٲنٛسہِ افسرس، کٲنٛسہِ بٔڑِس مٔہنوِس، ییٚمِس زن گرِ آسہِ دفترس اندر کانٛہہ، گرِ آسٮ۪س موٚزوٗرِ کانٛہہ، یا أکِس انسانس آسہِ بیٛاکھ کٲشِر پٲٹھۍ مٔہنیوٗ گرِ۔ فرمووُکھ، شےٚ نصیحت تھٲیزیو یاد یِمن مُتعلق۔ گۄڈٕنِچ فرمووُکھ کہِ تُہنٛدۍ یِم زن ماتحت چھِ، تۄہہِ انڈر کٲم کران، تُہنٛدۍ یِم زن غلام چھِ، خٲدِم چھِ، یِم چھِو تۄہہِ اللہ رب العزتن ماتحت تھٲمٕتۍ، لیکن تُہۍ سمجھزیوکھ یِم پنٕنۍ بٲے، یعنی پنٕنۍ بٲے سمجھزیوکھ تُہۍ یِم۔ یہِ گٔے گۄڈٕنِچ نصیحت۔ دوٚیِم فرمووُکھ، یِمن ٲسۍزیو نہٕ گالی گلوچ کران کینٛہہ، یِمن ٲسۍزیو نہٕ لیٚکہٕ ژاران کینٛہہ۔ اور ترٛیٚیِم فرمووُکھ، یہِ کینٛژھا پانہٕ ٲسِو کھٮ۪وان، تہِ ٲسۍزیو پننٮ۪ن ماتحت گُزار انسانن تہِ کھیاوان تہٕ چاوان۔ مسلمانو، ژوٗرِم فرمووُکھ، یہِ کینٛژھا پانہٕ ٲسِو لاگان، تَمے آیہِ تی ٲسۍزیو لاگان یِمن تہِ، یِمن غلامن، یِم تۄہہِ ماتحت آسنو۔ اور پوٗنٛژِم فرمووُکھ، ولا تكلفوهم ما يغلبهم، کہِ یِمن ٲسۍزیو نہٕ پننہِ استطاعت زیادٕ، پننہِ استطاعت نٮ۪بر بور ترٛاوان کینٛہہ۔ اور امہِ پتہٕ فرمووُکھ شیٚیِم، اگر کانٛہہ کٲم آسہِ اِہنٛدِ استطاعت نٮ۪بر، یعنی یِم ہیٚکن نہٕ سۄ کٔرِتھ کینٛہہ، تیٚلہِ ٲسۍزیو پانہٕ یِمن بنان معاون و مددگار۔ یِمن ٲسۍزیو تتھ کامہِ اندر سادن، یۄس نہٕ یِم پانہٕ کُنہِ سٕے زٔنِس انجام ہیٚکن دِتھ۔ گوٚو، اسہِ چھُ آز فکرِ تران، اگر کانٛہہ بوٚڑ بارٕ افسر چھُ یا کُنہِ گورنمنٹ یا پرائیویٹ ادارس اندر کٲم چھُ کران، یہِ چھُ افسر، یہِ چھُ ذمہ دار، یہِ گژھِ پننٮ۪ن یِمن سب آرڈِنیٹن، یِم زن أمِس انڈر کٲم آسن کران، یہِ گژھِ یِمن ہُنٛد بھرپوٗر خیال تھاوُن۔ اور یِم زن گرس اندر چھِ أسۍ موٚزوٗرۍ انان مٔہنی، تِمن ہُنٛد تہِ گژھِ اکھ مسلمان، کٲشِر پٲٹھۍ، اکھ خۄجہِ خیال تھاوُن۔ گوٚو، یہِ چھُ پوٗنٛژِم چیٖز، پوٗنٛژِم درس اسہِ میلان سیرت طیبہس اندر۔ شیٚیِم چیٖز مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہاو فرمو، کمزورن ہٕنٛدِ، نوتوانن ہٕنٛدِ، ضعیف انسانن ہٕنٛدِ سببہٕ چھُو تۄہہِ رۄبِ کائنات روزی کران عطا، رزق کران عطا۔ یِمن ٲسۍزیو بڑٕ عزت چو نظرو وٕچھان۔ یِمن ٲسۍزیو نہٕ، رۄب کٔرِن رحم، اللہ رب العزت بچٲیِن، یِمن ٲسۍزیو نہٕ بُرٕ بلہٕ ونان کینٛہہ، یِمن ٲسۍزیو نہٕ بُتھ کھٮ۪وان کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلمس کیُتھ کردار اوس یِمن سۭتۍ؟ مسند احمدس اندر چھُ حدیث پاک 504 کہِ یِم زن کمزور طبقٕکۍ انسان ٲسۍ آسان سوسایٹی اندر، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ دِلاس مدار دِوان، ہمت دِوان نبی رحمت صلی اللہ علیہ وسلم۔ مسلمانو، سیدنا عثمان رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان کہِ بے شک أسۍ ہسا ٲسۍ، بہٕ اوسُس سفرس اندر تہِ تہٕ حضرس اندر تہِ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ سۭتۍ۔ اور نبی رحمت صلی اللہ علیہ وسلم ٲسۍ سانٮ۪ن بیمارن تیماردٲری کران، خبرگیری کران، خبرِ یِوان، سانٮ۪ن جنازن سۭتۍ ٲسۍ پکان اور غزواتن اندر ٲسۍ پانہٕ بنفس نفیس ٲسۍ شٲمِل آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمان، ويواسينا بالقليل والكثير۔ اور نبی رحمت صلی اللہ علیہ وسلم ٲسۍ اَسہِ کم تہٕ زیادس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ ہمت تہٕ حوصلہٕ افزٲیی کران۔ ییٚمہِ ساتہٕ اَسہِ کمزوری آسہِ ہا، کمٕے آسہِ ہا رزق، یا کارٕبار آسہِ ہا نہٕ، کُنہِ جایہِ آسہِ ہا نہٕ اکھ انسان ایڈجسٹ گوٚمُت کینٛہہ، یہِ آسہِ ہا نہٕ خوردٕ نوش ہٮ۪کان پانہٕ برابر کمٲیِتھ کینٛہہ، أمِس آسہِ ہا اہل و عیالس اندر پرابلم، کھیاوناونس تہٕ چاوناونس اندر آسہِ ہس پرابلم، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ ہمت دِوان، حوصلہٕ افزٲیی کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت بچٲیِن، سٲنۍ پٲٹھۍ نہٕ کینٛہہ۔ اکھ کرِ ترقی تہٕ أسۍ دپو، أمۍ کتہِ أنۍ یِم پونٛسہٕ؟ کٲنٛسہِ بنوو زٕ پور تہٕ ترٛےٚ پور مکان، اوٚنُن حرام کُنہِ جایہِ، کوٚرُن ظُلم تہٕ زیادتی کٲنٛسہِ، یا کانٛہہ گوٚو ترقی کران کارٕبارس اندر، کٲنٛسہِ سنبھول تجارت کارٕبار، کانٛہہ صنعت یا کانٛہہ مال و دولت یا کانٛہہ دُکان سنبھولُن تہٕ بس أسۍ دپو پٔتۍ کِنۍ، ہے، أمۍ کتہِ أنۍ یِم پونٛسہٕ؟ یِم چھِس حرامٕے، خبر کٔمِس کوٚرُن ظُلم زیادتی۔ نہ، بلکہِ یِمن انسانن گژھِ دُعا کرُن، رۄبا، یِتھ پٲٹھۍ ژےٚ أمِس ترقی بخشِتھ حلالس پٮ۪ٹھ حُسنِ ظن گژھِ مُسلمان تھاوُن، تِتھے پٲٹھۍ بخش مےٚ تہِ حلالس پٮ۪ٹھٕے ترقی اور زانٛہہ تہِ مہٕ پاوُم پرٕ۔ گوٚو، مُسلمانس گژھِ آسُن حُسنِ ظن۔ اور یِتھٮ۪ن انسان یِم زن سوسایٹی اندر، یِم زن سماجس اندر آسن کمزور، یِم نہٕ آسن پانہٕ زیٖنِتھ کٔرِتھ ہٮ۪کان، یِم نہٕ پانہٕ موٚزوٗرۍ مشقت آسن کٔرِتھ ہٮ۪کان، یِم نہٕ پانہٕ تجارت تہٕ کارٕبار آسن کٔرِتھ ہٮ۪کان، تِمن گژھِ سٮ۪ٹھاہ زیادٕ کوٗشِش کرٕنۍ، تِمن گژھِ واریاہ زیادٕ ہمت دِنۍ۔ یِہوٚے چھُ کردار ہومُت کائناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ یہِ کردار ہاوان۔ اور امہِ پتہٕ فرمان سیدنا عثمان رضی اللہ تعالیٰ عنہ فرمان کہِ ییٚلہِ لوٗکھ ٲسۍ یُتھ کردار مُبارک، یُتھ عظیٖم تہٕ اعلیٰ اخلاق مُبارک وٕچھان نبی رحمت صلی اللہ علیہ وسلم سُنٛد، لوٗکھ ٲسۍ یہِ کتھ وننہٕ خٲطرٕ گژھان مجبوٗر کہِ ہے، دُنیاہس اندر، کائناتس اندر چھُنہٕ اَسہِ وٕچھمُتُے کانٛہہ یُتھ زن اَسہِ وٕچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، درود ٲسۍزیو پران، پانس سۭتی گژھِ پرُن۔ مسلمانو، اگر أسۍ تہِ چھِ یژھان کامیاب تہٕ کامران گژھُن، اَسہِ تہِ گژھِ تڑپ آسٕنۍ پننِس سماجس اندر کہِ سانہِ ذٔریعہٕ گژھِ نہٕ بیٚیِس نۄقصان واتُن کینٛہہ، بلکہِ أسۍ گژھِ دُنیاہس اندر فٲیدٕ مند ثٲبت گژھٕنۍ۔ یِتھ پٲٹھۍ زن نبی رحمت صلی اللہ علیہ وسلم ٲسۍ دُنیاہس اندر فٲیدٕ مند، مُسلمان سٕنٛدِ خٲطرٕ یوت نہٕ کینٛہہ، بلکہِ تمام انسانیت خٲطرٕ۔ رۄبِ کائنات چھُ بیان کران سورۃ التوبہس اندر۔ رۄب فرمان، "لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔" اللہ اکبر۔ رۄب فرمان، آو اکھ رسول، سوٗز اَسہِ اکھ رسول تُہنٛدے جنسہٕ اندر، تۄہہِ منٛز، تۄہہِ کُن۔ تِہنٛز کیفیت کیٛاہ؟ تِمن کیٛاہ دِلس اندر خیال؟ تِمن کۄس تڑپ دِلس اندر انسانیتس تہٕ مُسلمانن ہٕنٛدِ خٲطرٕ؟ فرمان رۄبِ کائنات۔ سٮ۪ٹھاہ زیادٕ اوس بارِ گِراں گژھان نبی رحمت صلی اللہ علیہ وسلم ہس۔ مُشکِل اوس گژھان نبی رحمت صلی اللہ علیہ وسلم ہس، ییٚلہِ زن پننِس اُمتس، ییٚلہِ زن مُسلمانن وٕچھان نۄقصان گژھان، ییٚلہِ زن مُسلمانن وٕچھان پرابلم اندر، مُشکِلاتن اندر، یہِ اوس نہٕ برداشت گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ زیادٕ ٲسۍ کوٗشِش کران یِمن گژھِ یِم تمام مصائب تہٕ مُشکِلات دوٗر گژھٕنۍ۔ مُسلمانو، آز اگر مُسلمانن، آز اگر اِنسٲنیتس مصائب تہٕ مُشکِلاتن ہُنٛد چھُ گیراو، مُسلمان گژھِ پرٛٮ۪تھ طرفہٕ واریاہ زیادٕ کوٗشِش کرُن کہِ یِہِنٛدۍ یِم مسٲیِل تہٕ مُشکِلات گژھن دوٗر گژھٕنۍ۔ مُسلمان گژھِ آسُن ہیلپِنٛگ ہینٛڈ دُنیاہَس اندر۔ یہِ گژھِ سٮ۪ٹھاہ زیادٕ سپورٹ آسُن کران مُسلمانس، خصوٗصی طور اور عموٗمی طور تمام اِنسٲنیت۔ یِہوٚے تعلیٖمِ مُبارکہ چھُ اَسہِ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رۄب فرماوان، سٮ۪ٹھاہ زیادٕ شفیق تہٕ رفیق ٲسۍ تمام اِنسٲنیتس سۭتۍ، تمام مُسلمانن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمان رۄبِ کائنات، سٮ۪ٹھاہ زیادٕ خۄش ٲسۍ گژھان، خۄش خرم ٲسۍ گژھان، مسرتُک ٲسۍ اظہار کران تمہِ ساتہٕ ییٚلہِ زن واتہِ ہا فٲیدٕ تمام مُسلمان۔ ییٚلہِ زن مُسلمانن، مومنیٖنن واتہِ ہا فٲیدٕ، اتھ پٮ۪ٹھ ٲسۍ سٮ۪ٹھاہ زیادٕ خوشی ہُنٛد کران اظہار نبی رحمت صلی اللہ علیہ وسلم۔ اور قرآن حکیمن کوٚر سورۃ الکہفس اندر بیان شیٚیِم آیتِ مبارکہ۔ رۄب فرمان، فلعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا۔ تُہۍ وٕچھِو کم خیالات، کمِکۍ ٲسۍ متلاشی تہٕ متمنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہٕ کینٛہہ مُسلمان بنے صحابہ تہٕ بس وۄنۍ گٔے یِم آزاد از نارِ جہنم، یہِ چھُ ضروٗری مُسلمانس کرِ رستگار رۄبِ کائنات۔ مگر اتھ سۭتۍ سۭتۍ ٲس تڑپ نہ یِم زن باقٕے کفار تہِ چھِ، غٲر مسلم تہِ چھِ، یِم تہِ گٔژھۍ یتھ کلامِ حکیمس پٮ۪ٹھ انٕنۍ ایمان اور یِمن ہا بچایہِ ہا پگاہ از نارِ جہنم حضرت اللہ جل وعلا۔ یِہے تڑپ ٲس نبی رحمت صلی اللہ علیہ وسلمس۔ مُسلمانو، یِہے تڑپ گژھِ مےٚ تہٕ تۄہہِ آسٕنۍ از۔ یُس تہِ کانٛہہ رۄب کرِ رحم، کٲنٛسہِ آسہِ غلط عقیٖدٕ، کٲنٛسہِ آسہِ عقیٖدس اندر بگاڑ، فساد، أسۍ گٔژھۍ بڑٕ احسن اندازس اندر أمۍ سُنٛد یہِ عقیٖدٕ درست کرنٕچ کوٗشش کرٕنۍ، بھرپوٗر کوٗشش کرٕنۍ، شرارتہٕ بغٲر، لڑایہِ جھگڑٕ بغٲر۔ اور أسۍ گٔژھۍ دوٗریمتٮ۪ن پننٮ۪ن مُسلمان باین تہِ باقٕے انسٲنیت خٲطرٕ تہِ سٮ۪ٹھاہ زیادٕ کوٗشش کرٕنۍ کہِ یِمن گوٚژھ رۄبِ کائنات ہدایت کرُن، یِہُنٛد دِل گوٚژھ کھولُن رۄبِ کائنات از نوٗرِ ایمان، از نوٗرِ اسلام۔ یہِ تڑپ گٔژھ آسٕنۍ، تِکیازِ یہِ تڑپ ٲس ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مُسلمانو، اَسہِ چھِ فِکرِ تران کہِ نبی رحمت صلی اللہ علیہ وسلم کۭتیاہ رفیق تہٕ شفیق ٲسۍ، خصوٗصی طور مُسلمانن سۭتۍ تہٕ عموٗمی طور تمام انسٲنیتس سۭتۍ۔ ٲسۍ نہٕ یژھان نۄقصان گوٚژھ گژھُن مُسلمانن، ٲسۍ نہٕ یژھان نۄقصان گوٚژھ گژھُن انسٲنیتس۔ گوٚو أزیُک مُسلمان تہِ گژھِ آز آسُن یُتھُے، یِہوٚے کردار تہٕ یِہوٚے چھُ اَسہِ سیرتِ طیبہ درس دِوان۔ مُسلمانو، یہِ اوس شیٚیِم چیٖز کہِ کمزور انسانن ٲسۍ واریاہ زیادٕ معاون و مددگار بنان، واریاہ زیادٕ سپورٹ کران نبی رحمت صلی اللہ علیہ وسلم، اور سٮ۪ٹھاہ زیادٕ ٲسۍ یژھان کہِ کانٛہہ انسان گژھِ نہٕ امہِ ایمان نِش خٲلی روزُن، سٲری گژھِ یہِ ایمان انٕنۍ، اسلام انٕنۍ، تاکہِ سٲری بچہن از نارِ جہنم، جنتس اندر گژھن تمام انسان دٲخل۔ مُسلمانو، سٔتِم چیٖز، سٮ۪ٹھاہ زیادٕ عزت اوس کران، سٮ۪ٹھاہ زیادٕ وقارچو نظرو اوس وٕچھان عمر رسید انسانن، بزرگ انسانن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزکٮ۪ن نوجوانن تہِ گژھِ یہِ خیال آسُن، تِم گژھن پننٮ۪ن مالٮ۪ن ماجٮ۪ن خصوٗصی طور فرمانبردار بنٕنۍ، سٮ۪ٹھاہ زیادٕ مالٮ۪ن ماجٮ۪ن عزت چو نظرو وٕچھِنۍ، واریاہ زیادٕ عزت کرٕنۍ مالٮ۪ن ماجٮ۪ن، اور باقٕے تمام مُسلمانن، تمام بزرگن، تمام انسانن گژھن عزت چو نظرو وٕچھِنۍ۔ مُسلمانو، سٔتِم چیٖز چھُ یہِ، ییٚلہِ أسۍ پران چھِ سنن ترمذی کتاب البر والصلہ، حدیث مبارکہ چھُ 1565، 1565۔ راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، کہِ اَکہِ ساتہٕ آو اکھ بُزرگ، عمر رسید انسان، در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ تَتہِ ٲسۍ دربارِ مبارکہس اندر واریاہ زیادٕ آسان صحابہ، باقٕے انسان ٲسۍ واریاہ زیادٕ آسان، ملاقاتس ٲسۍ یِوان نبی رحمت صلی اللہ علیہ وسلم، باقٕے وفد آسہٕ یِوان۔ یِتھے پٲٹھۍ آو یہِ اکھ بُزرگ انسان تہِ، تہٕ صحابہ چھِ واریاہ زیادٕ نبی رحمت صلی اللہ علیہ وسلم ہس۔ أمِس بُزرگس لوٚگ تھوڑا ٹائم نبی رحمت صلی اللہ علیہ وسلم ہس تام واتنہٕ خٲطرٕ۔ نبی رحمت صلی اللہ علیہ وسلم ہو فرمووُکھ، "لیس منا من لم یرحم صغیرنا ویوقر کبیرنا۔" فرمووُکھ، ہے مسلمانو، میانیو اُمتیو، سُہ چھُیی نہٕ اَسہِ منٛز، یعنی سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ کینٛہہ، یُس نہٕ لۄکٹٮ۪ن پٮ۪ٹھ ماے تہٕ محبت تہٕ شفقت ہایہِ، اور سُہ چھُیی نہٕ اَسہِ منٛز، سُہ چھُنہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ، یُس نہٕ پننٮ۪ن بُزرگن عزت چو نظرو وٕچھِ، یُس نہٕ عمر رسید مسلمانس یا انسانس عزت کرِ دُنیاہس اندر، یُس نہٕ أمۍ سٕنٛدِ وقارُک خیال تھایہِ، سُہ چھُنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ کینٛہہ۔ مسلمانو، گوٚو تمام پننِس اُمتس أسۍ ترغیب دِوان کہِ پننٮ۪ن بُزرگن ہُنٛد ٲسِو تھاوان سٮ۪ٹھاہ زیادٕ خیال۔ مسلمانو، امہِ پتہٕ ٲٹھِم چیٖز، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ سٮ۪ٹھاہ زیادٕ یتیٖمن، مسکیٖنن، بیوان، غریٖبن واریاہ زیادٕ یِمن پٮ۪ٹھ ٲسۍ خرٕچ کران۔ مسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو بۄن بۄن پہن۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ تمامن پٮ۪ٹھ کران خرٕچ۔ بیوہ آسہِ ہا کانٛہہ، مۄنٛڈ مسکیٖن، کٲشِر پٲٹھۍ یتیٖم، غریٖب، یِمن پٮ۪ٹھ ٲسۍ خرچاوان نبی رحمت صلی اللہ علیہ وسلم، یِمن ٲسۍ کھیاوناونُک تہٕ چاوناونُک کردار پیش کران۔ اور مسلمانو، بیان ٲسۍ کران کہِ میانہِ اُمتیو، یِم زن یِم غریٖب چھِ نا سانہِ سوسایٹی اندر آسان، اگر یہِ غریٖب آسہِ نا، أمِس آسہِ رٕژ نیت، یہِ آسہِ رۄب سُنٛد فرما بردار۔ غریٖبس چھِ مُشکلات یِوان، بڑٮ۪ن انسانن چھِ مُشکلات یِوان تہٕ غریٖب سٕنٛز چھنہٕ کتھے۔ اگر یِمن رٕژ نیت آسہِ، پتہٕ آسہِ یِمن کانٛہہ تکلیٖف واتان، کانٛہہ مُصیٖبت نال ولان، اتھ پٮ۪ٹھ آسن یِم کران صبر، یِمن آسہِ رٕژ نیت، رۄب سٕنٛدۍ آسن فرما بردار، پانٛژھ وقت آسن نماز پران۔ مسلمانو، فرمووُکھ، یہِ غریٖب انسان گژھِ اوٚڑ دۄہ برونٛٹھ ٲخرتس اندر جنتس دٲخل۔ اور فرمووُکھ، مالدار انسان گژھِ اوٚڑ دۄہ پتھ جنتس اندر دٲخل۔ سُہ کیٛاہ مطلب گوٚو؟ سُہ گوٚو معنی تہٕ مطلب، 500 ؤری برونٛٹھ گژھِ جنتس اندر دٲخل یہِ غریٖب انسان، اگر یہِ فرما بردار آسہِ۔ اور 500 ؤری گُزرنہٕ پتہٕ گژھِ مالدار انسان جنتس دٲخل۔ اور یہِ ٲسۍ سٮ۪ٹھاہ زیادٕ پننہِ طبقہٕ کٮ۪ن غریٖب غُرباتن، مسکیٖنن، یتیٖمن دِوان ہمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، أسۍ تہِ گٔژھۍ غریٖبس معاون مددگار بنٕنۍ، سادٕنۍ۔ أسۍ تہِ گٔژھۍ یِمن ہمت دِنۍ، أسۍ گٔژھۍ نہٕ یِم ڈسکریج کرٕنۍ کینٛہہ۔ رۄب کٔرِن رحم، أسۍ گٔژھۍ نہٕ یِم متنفر کرٕنۍ کینٛہہ، أسۍ گٔژھۍ نہٕ یِمن حوصلہٕ شکنی کرٕنۍ کینٛہہ، بلکہِ أسۍ گٔژھۍ یِمن واریاہ زیادٕ ہمت دِنۍ، مذاق گٔژھۍ نہٕ أسۍ یِمن سۭتۍ کرٕنۍ کینٛہہ۔ مسلمانو، نٔیِم چیٖز، سون ٹوٹھ نبی صلی اللہ علیہ وسلم اوس سٮ۪ٹھاہ زیادٕ ہمدرد تہٕ شفیق، ماے تہٕ محبتُک اظہار کران دُنیاہس اندر تِمن انسانن تہِ، یِمن زن بعض اوقات دٮ۪مٲغی توازن اوس نہٕ برابر کینٛہہ، یِمن زن بعض اوقات یِم زن مجنوٗن ٲسۍ، یِم زن دیوان ٲسۍ، تِمن سۭتۍ تہِ اوس سٮ۪ٹھاہ زیادٕ ہمدردی ہُنٛد کردار، ماے تہٕ محبتُک کردار کران پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ پٲٹھۍ نہٕ أسۍ وٕچھون کانٛہہ کمزور خیالُک انسان، اوٗرۍ بِچور ژھیوٚنمُت، دٮ۪مٲغی توازن نہٕ سیوٚدُے، تہٕ بس تُلہوس رٮ۪ژھ، رۄب بچٲیِن، بس تُلہوس ناجٲیز فٲیدٕ، بناوہوس أزکِس اصطلاحس اندر کلپہٕ، ویڈیو تہٕ بیٚیہِ ریٖلہٕ۔ نہ، نہ، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ شفقتُک کردار ہاوان نبی رحمت صلی اللہ علیہ وسلم۔ یِمن سۭتۍ چھُنہٕ مذاق کرُن کینٛہہ۔ مسلمانو، یہِ چھُ سُے انسان زانان ییٚمِس یہِ دٮ۪ماغس چھِ کانٛہہ پرابلم گژھان، یہِ چھُ سُے انسان زانان۔ حالانکہ تٔمِس انسانس فرمووُکھ، أمِس نِش ہسا چھُ رفع القلمس منٛز چھُ یہِ شٲمِل، یعنی تِمن انسانن منٛز چھُ یہِ دٲخل ییٚمِس قلم آو تھوٚد تُلنہٕ، نہ چھُ یِمن بُرٲیی یِوان لیکھنہٕ، نہ گۄنہٕے یِوان لیکھنہٕ، نہ ثوابٕے یِوان لیکھنہٕ۔ مُسلمانو، أمۍ سٕنٛدِ خٲطرٕ چھِ جنت تھوٚومُت رۄبِ کائنات۔ مگر اَسہِ کیٛاہ گوٚو؟ اَسہِ گوٚو دُنیا تیوٗتاہ زیادٕ سوار، أسۍ چھِ یِمنٕے واریاہ زیادٕ مذاق کران۔ یہِ اوس مُسلمانو نٔیِم چیٖز۔ لاسٹُک چیٖز وَنہٕ بہٕ، دٔہِم چیٖز، کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ دُشمنس سۭتۍ تہِ واریاہ زیادٕ رُت کردار پیش کران، قیدین سۭتۍ تہِ ٲسۍ سٮ۪ٹھاہ زیادٕ رُت کردار پیش کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، ثمامہ بن اثال رضی اللہ تعالیٰ عنہ سُنٛد مشہوٗر واقعہ آسہِ تۄہہِ بوٗزمُت۔ ثمامہ رضی اللہ تعالیٰ عنہ اوس بنو حنیف منٛز کِس اَتھ قبیلس سۭتۍ تعلق تھاوان۔ اور سوٗزۍ نبی رحمت صلی اللہ علیہ وسلم ہاو پنٕنۍ صحابہ، یِمو ٲسۍ قتل و غارت کٔرمٕتۍ، یِمو ٲسۍ مُسلمان قتل کٔرمٕتۍ۔ ثمامہن تہِ اوس مُسلمان قتل کوٚرمُت رضی اللہ تعالیٰ عنہ۔ آز پرو أسۍ رضی اللہ تعالیٰ عنہ۔ اور یہِ اوٚنُکھ رٔٹِتھ مسجد نبویس اندر، تھووُکھ لگ بگ ترٛٮ۪ن دۄہن یہِ بنٛد۔ لیکن یِمن ترٛٮ۪ن دۄہن تھووُکھ أمۍ سُنٛد بھرپوٗر خیال، کھیٛاوان تہٕ چاوان برابر، خبر ٲسِس ہٮ۪وان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عظیٖم کردار کوٚرُکھ یِمن سۭتۍ پیش۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ یِمن ونان، ثمامہ، کیٛاہ حال چھُ؟ یعنی کیٛاہ چھُکھ وۄنۍ ژٕ سونٛچان؟ کیٛاہ چھُ چون خیال؟ یِم ٲسۍ دپان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ دپان، محمد بن عبداللہ صلی اللہ علیہ وسلم، یہِ بہٕ راتھ ووٚنُے، تٔتھۍ پٮ۪ٹھ چھُس بہٕ آز تہِ۔ تٔتھۍ پٮ۪ٹھ چھُس بہٕ آز تہِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِمن فرمان، تۄہہِ نِش کیٛاہ چھُ؟ ثمامہ ٲسۍ دپان، اَسہِ نِش چھُ خٲر۔ اگر ہسا تُہۍ اَسہِ قتل کٔرِو تہٕ تیٚلہِ کوٚروٕ تۄہہِ اکھ فرد قتل، لیکن اگر أسۍ تۄہہِ یَلہٕ ترٛووٕ، تیٚلہِ کوٚروٕ اَسہِ پٮ۪ٹھ تۄہہِ بوٚڑ بارٕ احسان، ییٚمیُک زن سٮ۪ٹھاہ زیادٕ قدردان بنہِ ثمامہ رضی اللہ تعالیٰ عنہ۔ مُسلمانو ترٛٮ۪نوٕنی دۄہن فرمووُکھ یی، لیکن لاسٹٕکۍ دۄہ فرمووُکھ مُسلمانن، رسول اللہ صلی اللہ علیہ وسلمو فرموو صحابن، صحابو ترٛٲیہُن سا ثمامہ یَلہٕ، اطلقوا ثمامة، ترٛٲیہُن، کٔرِہُن یہِ آزاد ثمامہ رضی اللہ تعالیٰ عنہ۔ ثمامہ رضی اللہ تعالیٰ عنہ درٛاو، مسجد نبویس نزدیٖکھٕے اوس باغ اکھ، أمۍ کوٚر اتہِ غسل تہٕ اورٕ آو یہِ بیٚیہِ واپس۔ ظٲہری طور گوٚو یہِ یَلہٕ، لیکن دِلس اندر ٲس أمۍ سٕنٛز عظمت بسیمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ یہِ آو واپس، فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو کلمہٕ۔ اَمہِ پتہٕ پوٚرُن کلمہٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم، بنیو مُسلمان۔ گوٚو یہِ اوس ثمامہ رضی اللہ تعالیٰ عنہ، یُس زن دُشمنن اندر اوس، ییٚمۍ زن گۄڈٕنیتھ قتل اوس کوٚرمُت، لیکن ییٚلہِ أمۍ اعلیٰ اخلاق، اعلیٰ کردار وٕچھ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ، بیٚیہِ صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدۍ، یہِ گوٚو مُتٲثر، یہِ گوٚو مجبوٗر اسلام اننہٕ خٲطرٕ۔ أمۍ اوٚن اسلام اور یہِ بچیو از نارِ جہنم، تِکیازِ صحابہن مُتعلق چھُ رۄبِ کائنات فرمان، رضی اللہ عنہم ورضوا عنہ وکلا وعد اللہ الحسنى، تِمن سارنٕے سۭتۍ چھُ رۄبن جنتُک فٲصلہٕ کوٚرمُت، جنتٕچ بشارت دِژمٕژ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين.